السلام علیکم دوستو، یتھ ویڈیوس منٛز چھِ اَسہِ أکِس دُکھ برا واقعہ یُس زن سپدیو بارہمولہ کِس أکِس نفرس سۭتۍ دہلی منٛز۔ دوستو، یہِ نفر چھُ اوسمُت دۄن شُرٮ۪ن ہُنٛد مول۔ دوستو، تۄہہِ ہاوو بہٕ اکھ ویڈیو کلپ تہِ، تَمہِ برونٛٹھ چھُو تۄہہِ اکھ رِکویسٹ میانہِ طرفہٕ، اگر تۄہہِ بٲے سٕنٛز چینل وٕنہِ سبسکرایب کرنَے چھُو تھٲومٕژ، یہِ کٔرِو سبسکرایب، کیازِکہِ یتھ پٮ۪ٹھ چھِ کشمیٖر رِلیٹڈ ہر کانٛہہ اپڈیٹ یِوان۔ چلو دوستو، تُہۍ وٕچھِو سکریٖن پٮ۪ٹھ گۄڈٕنیتھ یہِ ویڈیو کلپ۔ دوستو، تۄہہِ وٕچھِو یہِ ویڈیو کلپ۔ یہِ واقعہ سپدیو دہلی منٛز۔ اکھ نفر یُس زن بارہمولہُک اوس، أمِس گوٚو اکھ ایکسیڈنٹ دہلی منٛز، یتھ منٛز وننہٕ چھُ یِوان یہِ گُزریو۔ خدا کرِ أمِس جنت الفردوس عطا، اللہ اس کو اعلیٰ مقام جنت میں عطا کرے۔ دوستو، میانہِ ویڈیو بناونُک مقصد چھُ یِہوٚے کہِ موت چھِنہٕ کٲنٛسے بخشان، چاہے سُہ ٲسۍتن لۄکُٹ یا بوٚڑ۔ موت یِژ پٲرۍ یی، تِژ پٲرۍ چھِنہٕ سُہ وٕچھان کِہیٖنۍ، یہِ چھا لۄکُٹ کِنہٕ یہِ چھُ بوٚڑ، یہِ چھا أمیٖر کِنہٕ یہِ چھُ غریٖب۔ تَوَے چھِ اَسہِ دوستو تیار روزُن۔ اَسہِ کیٛاہ تیار چھُ روزُن؟ اَسہِ چھِ پانٛژھ وقت نٮ۪ماز پَرٕنۍ، غلط کامہِ چھِنہٕ اَسہِ کَرٕنۍ کِہیٖنۍ۔ باقٕے دوستو، تۄہہِ کیٛاہ آسیو اَتھ رِلیٹڈ راے، کانٛہہ اِنفارمیشَن آسیو، تُہۍ ہیٚکِو مےٚ کومٮ۪نٛٹ سیٚکشَنَس منٛز ضروٗر ؤنِتھ۔ بیٚیہِ اگر تۄہہِ کٲشِر بٲے سٕنٛز چینل وٕنہِ سبسکرایب کرنَے چھُو، تھٲیزیو سبسکرایب کٔرِتھ۔ وۄنۍ دِیِو مےٚ اِجازت، خدا حافظ۔